ورضیت لکم الاسلام دینا۔ امام مالک رحمۃ اللہ علیہ فرماوان۔ وٕچھِو کِژھ کتھ چھِ تِمو کٔرمٕژ بیان۔ یہِ کٔرِو عام۔ فرمووُکھ، فما كان يومئذ دينا فهو اليوم دين، وما لم يكن يومئذ دينا فلن يكن اليوم دينا۔ یہِ تَمہِ دۄہن دیٖن اوس، آز 179 برونٛہہ برونٛہہ تہِ آسہِ تی دیٖن۔ یہِ نہٕ تَمہِ دۄہ دیٖن اوس، سُہ ہیٚکہِ نہٕ آز تہِ دیٖن ٲسِتھ۔ اور یُس نہٕ دیٖن امام مالک سٕنٛدِس دورس منٛز اوس، آز 1447 منٛز ہیٚکیا سُہ دیٖن بٔنِتھ؟ یِژٕے حظ چھِ فرق سٲنِس تہٕ تِہنٛدِس دعوتس۔ اہل الحدیث تہٕ غٲرن ہٕنٛدِس دعوتس چھِ یِہوٚے فرق۔ اہل الحدیث چھِ ونان تِمنٕے قدمن کٔرِو تھپھ، یِم رسول اکرم صلی اللہ علیہ وسلم تُلۍ یتھ دُنیاہس منٛز۔ تِمنٕے فرموداتن، تِمنٕے سنتن پٮ۪ٹھ کٔرِو عمل۔ تِتھے کٔنۍ پٔرِو نٮ۪ماز، تِتھے کٔنۍ مٲنِو توحیٖد، تِتھے کٔنۍ تھٲوِو روزٕ، تِتھے کٔنۍ دِیِو زکوٰۃ۔ یِہوٚے اصل دیٖن۔ مٲنِو دیٖن، سُہ دیٖن یُس اللہ۔ دیٖن چھُ سُہ دیٖن یُس کِتابہِ تہٕ سنتہٕ، قرآن کریٖم تہٕ سنت رسول صلی اللہ علیہ وسلمس اندر چھُ۔ دیٖن چھُنہٕ چٲنۍ جذبات، چٲنۍ خواہشات، چانہِ رِوایت، چٲنۍ رسم تہٕ چٲنۍ رِواج، یہِ چھُنہٕ دیٖن۔ عربی شٲعر چھُ ونان، كل يدعي وصلا بليلى وليلى لا تقر لهم بذاك۔ یہِ چھُ شعر عشقس منٛز، مگر مےٚ چھُ تتھ معنی کڑُن۔ دپان، پرٛٮ۪تھ أکِس انسانس چھُ دعویٰ، بہٕ چھُس لیلا سُنٛد عاشق۔ تۄہہِ آسِوٕ بوٗزمُت، لیلا مجنون کہانی چھِنہ واریاہ مشہوٗر۔ یہِ چھِ اصلی عرب یِمن کنٹریٖز، یہِ چھِ نجدٕچ کہانی۔ یہِ چھِ نجدٕچ کہانی، لیلا تہٕ مجنون۔ اتھ پٮ۪ٹھ چھِ عربی زبٲنۍ منٛز واریاہ زیادٕ شعر۔ پتہٕ ییٚمہِ ساتہٕ لیلا سۭتۍ یِم ٲسۍ مجنوٗنن تِم شعر لیکھمٕتۍ، پتہٕ لٔگۍ، بنے واریاہ دعویٰ دار، ہے، مےٚ تہِ چھُ تعلق لیلا سۭتۍ، بہٕ تہِ زانن سۄ، تٔمِس چھُ مےٚ کُن تہِ دِل، وغیرہ وغیرہ وغیرہ۔ عربی شٲعر چھِ ونان، كل يدعي وصلا بليلى وليلى لا تقر لهم بذاك۔ پرٛٮ۪تھ کٲنٛسہِ چھُ دعویٰ، مےٚ چھُ لیلا سُنٛد وصال حٲصِل، مگر یہِ گژھا لیلا تہِ مانٕنۍ، فلٲنۍ چھُ مےٚ قبوٗل، یہِ گژھا سۄ تہِ مانٕنۍ؟ أتھۍ چھِ کران علماء اصلاح تربیت یِوان، ہے، دپان چھِ، كل يدعي الإسلام۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھُ دعویٰ، بہٕ چھُس اِسلامَس پٮ۪ٹھ، بہٕ چھُس مُسلمان۔ یہِ چھُ ژےٚ تہِ دعویٰ، یہِ چھُ مےٚ تہِ دعویٰ، یہِ چھُ بیٚیِس تہِ، اور یہِ دعویٰ ہٮ۪کو نہٕ أسۍ کٲنٛسہِ چھیٖنِتھ۔ پرٛٮ۪تھ کٲنٛسہِ چھُ حق یہِ دعویٰ کرُن کہِ بہٕ چھُس اِسلام فالو کران۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ۔ مگر وليلى لا تقر لهم بذاك۔ یِتھ کٔنۍ ہُتہِ لیلا چھَنہٕ مانان، یوٚتام تٔمۍ سُنٛد اقرار یی، توٚتامتھٕے یی ماننہٕ کیس تہٕ دعویٰ صحیح۔ ییٚتٮ۪تھ چھُ اِسلام، یہِ تہِ گوٚژھ وَنُن، یہِ چھُ میون فالوور۔ یہِ اِسلام تہِ گوٚژھ وَنُن، یہِ چھُ میون فالوور۔ اِسلام کر وَنہِ؟ اِسلام کر وَنہِ، یہِ فرزندِ اِسلام چھُ میون فرزند، یہِ چھُ میون فالوور؟ یہِ وَنہِ تیٚلہِ، ییٚلہِ أمۍ سٕنٛز عملی زندگی منٛز قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم آسہِ۔ ییٚلہِ یِم زٕ چیٖز آسن، أمۍ سُنٛد دعویٰ اِسلام چھُ صحیح۔ مگر ییٚمہِ ساتہٕ نہٕ یہِ یِمن دۄن چیٖزن پٮ۪ٹھ گامزن آسہِ، أمۍ سُنٛد دعویٰ چھُ محلِ نظر۔ أمۍ سُنٛد دعویٰ چھُ محلِ نظر۔ یہِ دعویٰ چھُ صحیح تٔمۍ سُنٛدُے، یُس یہِ عقیدٕ تھاوِ کہِ رسول اکرم صلی اللہ علیہ وسلم حیات طیبس، اَسہِ چھُنہ اوٚنمُت ایمان عقیدہ ختم نبوتس پٮ۪ٹھ؟ ییٚتہِ چھِ لُکھ عقیدہ ختم نبوتس پٮ۪ٹھ تنظیٖم بنان، واریاہ بنیمٕتۍ چیمپین، مگر سٲنۍ تاریخ چھِ گواہ، کمو کوٚر تحفظ اتھ عقیدہ ختم نبوتس۔ حضرت ابو بکر رضی اللہ تعالیٰ عنہ سٕنٛدِ دورٕ پٮ۪ٹھ حضرت ابو الوفا ثناء اللہ امرتسری رحمۃ اللہ علیہ سٕنٛدِس دورس تام اتھ عقیدہ نبوتس کٔمۍ چھِ رٲچھ کٔرمٕژ؟ تٔمِس انسان سُنٛد دعویٰ کتہِ گژھِ عقیدہ ختم نبوت درست ثٲبت؟ یُس وَنہِ، مےٚ مون محمد رسول اللہ صلی اللہ علیہ وسلم خاتم النبیین، مگر یِتھ کٔنۍ صحیح بخاری تہٕ صحیح مسلمس منٛز تِہنٛزن نمازن ہُنٛد طریٖقہٕ چھُ آمُت بیان کرنہٕ، سُہ چھُنہٕ مےٚ خٲطرٕ واجب الاطاعت کینٛہہ، بلکہِ چھُ مےٚ اُمتین ہُنٛد طریٖقے نماز رٹُن، پتہٕ چھُم سُہ عملاوُن۔ أمِس شخصس گژھِ یہِ پرٛژھنہٕ یُن کہِ عقیدہ ختم نبوت کیٛاہ معنی چھُ ژےٚ نِش؟ کیٛاہ عقیدہ ختم نبوتُک معنی گوٚو نا یِہوٚے کہِ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ سانہِ دیٖنُک پیشوا، اور تِمن پتہٕ یی نہٕ کٕہٕنۍ تہِ نبی، اور اطیعوا اللہ و اطیعوا الرسول، اطاعت مستقلاً، استقلالاً۔ لا يستوي أصحاب النار وأصحاب الجنة، أصحاب الجنة هم الفائزون. السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، وبعد. قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: ومن أحسن قولا ممن دعا إلى الله وعمل صالحا وقال إنني من المسلمين. وقال عز من قائل: ادع إلى سبيل ربك بالحكمة والموعظة الحسنة وجادلهم بالتي هي أحسن. وقال النبي صلى الله عليه وسلم: خير الكلام كلام الله، وخير الهدي هدي محمد صلى الله عليه وسلم. وقال عليه الصلاة والسلام: تركت فيكم ما إن تمسكتم بهما لن تضلوا بعدي، كتاب الله وسنتي. اللهم علمنا ما جهلنا وانفعنا بما علمتنا. ربنا زدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم اهدنا لأحسن الأخلاق، لا يهدي لأحسنها إلا أنت، واصرف عنا سيئ الأخلاق، لا يصرفها عنا إلا أنت. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم ألف بين قلوبنا وأصلح ذات بيننا واجمعنا على الحق والهدى والتقى يا أرحم الراحمين. اللهم آمين يا رب العالمين. اصل دین آمد، کلام اللہ معظم داشتن، بر حدیث مصطفیٰ برجا مسلم داشتن۔ معززین و مکرمین، مرکزی علماء، واعظین، خطباء، علماء، ذمہ داران حلقہ جمعیت اہل حدیث بسپورہ، انتظامیہ جامعہ اہل حدیث بسپورہ، سامعین کرام، عزیز جوانو، بزرگو، نماز عصر پٮ۪ٹھ وُنِس تام یہِ عظیم اجتماع، دعوتی تہٕ دینی اجتماع، یتھ منٛز جماعت کیو مستند علماء کرامو امیُک مختلف گوش اسہِ برونٛٹھ کنس پیش کٔرۍ۔ اللہ تعالیٰ کٔرِن یِمن امیُک نعم البدل اجر جزیل عطا۔ اور یہِ کینٛژھا اسہِ بوٗز، اللہ تعالیٰ کٔرِن اسہِ تمیُک فہم، تمِچ سمجھ عطا، اور تمہِ کیو تقاضا مطابق دِیِن اللہ تعالیٰ اسہِ پنٕنۍ عملی زندگی استوار کرنُک توفیق۔ دین اسلام چھُ اللہ سبحانہ و تعالیٰ سُنٛد پسندیدہ دین، اور امہِ دینہٕ بغٲر چھُنہٕ دین کِس ناوس پٮ۪ٹھ رب العالمین کانٛہہ تہِ چیٖز قبوٗل کران۔ دین چھُ سُے یتھ تٔمۍ دین تھوٚو ناو۔ دین چھُ سُے یتھ حدیث جبریلس منٛز رسول اکرم صلی اللہ علیہ وسلمو دین ناو کوٚر عطا۔ هذا جبريل أتاكم يعلمكم دينكم۔ اور تتھ منٛز ٲسۍ اسلام چہِ بُنیاد، ایمانٕکۍ ارکان، احسانٕکۍ مراتب، قیامت چہِ نشٲنی، اور اَمہِ کِس مجموعس کوٚرُکھ ناو دین۔ یہِ دین گوٚو اقرأ باسم ربك الذي خلق پٮ۪ٹھ شروع۔ یہِ دین گوٚو اقرأ باسم ربك الذي خلق پٮ۪ٹھ شروع۔ اور یہِ دین ووت آیت مبارکہ، واتقوا يوما ترجعون فيه إلى الله، امہِ آیت کریمہ سۭتۍ اختتامس۔ غارِ حرا پٮ۪ٹھ گوٚو وحیُک آغاز، اور مدینہ منورس منٛز ییٚمہِ ساتہٕ آیہ کریمہ سپدیو نٲزِل، واتقوا يوما ترجعون فيه إلى الله، گٔے کمپلیٹ وحی۔ 13 ؤری مکہٕکۍ تہٕ 10 ؤری مدینہٕکۍ۔ کٔژ گٔے؟ 13 ؤرین منٛز یُس قرآن نٲزِل سپدیو اور یُس تَمِچ تشریح از زبان درفشاں حضرت رسول اکرم صلی اللہ علیہ وسلم اُمتس آے دِنہٕ، تتھ تھووُکھ ناو دین۔ اور یُس الوداعی حج کوٚر رسول اکرم صلی اللہ علیہ وسلم، حجۃ الوداع، کٔشیٖرِ چھِ جمعۃ الوداع تہِ پران، اَمیُک چھُنہٕ کٕہٕنۍ تصور، صرف چھُ حجۃ الوداع۔ کیازِ اوس رسول اکرم صلی اللہ علیہ وسلم زندگی منٛز گۄڈٕنیُک تہِ تہٕ ٲخری حج۔ اَسہِ بنوو کٔشیٖرِ اوترٕ جمعۃ الوداع، پتہٕ سوٗز اللہ تعالیٰ ہن بیٛاکھ جمعہ، تتہِ گوٚو سُہ گُمانٕے ختم، سُہ دعوٕے ختم۔ حجۃ الوداع حض چھِ اَمہِ موٗجوٗب حجۃ الوداع ونان کہِ اتھ منٛز کوٚر رسول اکرم صلی اللہ علیہ وسلم پنٕنۍ اُمت الوداع۔ ییٚمہِ ساتہٕ 11مہِ تٲریٖخ منہس منٛز حجاج کرامن اوٗنٹنی قصواہس پٮ۪ٹھ سوار گٔژھِتھ اُمتس یہِ خطاب کوٚر، خذوا عني مناسككم فلعلي لا ألقاكم بعد عامكم هذا۔ اے او حٲجو، میانہِ اُمت کیو افرادو، مےٚ نِش رٔٹزیو حجُک طریٖقہٕ کہِ شاید آیندہ کرٕ نہٕ بہٕ تۄہہِ سۭتۍ ملاقات۔ لعلي لا ألقاكم بعد عامكم هذا۔ شاید ییٚمہِ ؤری پتہٕ کرٕ نہٕ بہٕ تۄہہِ سۭتۍ ملاقات۔ علماء کرام چھِ ونان، یِمو کلماتو سۭتۍ کٔر رسول اکرم صلی اللہ علیہ وسلم پنٕنۍ اُمت الوداع۔ یِمو کلماتو سۭتۍ۔ کالہٕ اوس عرفاتس منٛز آیت کریمہ نٲزِل گوٚمُت، وقوف عرفاتس دوران، الیوم اکملت، پٔرِو، مےٚ یوت چھا ٹھیٖک؟ پٔرِو زورٕ۔ ییٚمہِ سایڈٕ پوٚر نہٕ کٲنٛسے۔ الیوم اکملت لکم دینکم۔ أزکہِ دۄہن کوٚر اسہِ تۄہہِ خٲطرٕ تُہُنٛد دیٖن مُکمل۔ یہِ کُس فرمان؟ اللہ تعالیٰ۔ أزکہِ دۄہن کوٚر اسہِ تۄہہِ خٲطرٕ تُہُنٛد دیٖن مُکمل۔ واتممت علیکم نعمتی، بیٚیہِ کرِ مےٚ تۄہہِ پٮ۪ٹھ پننہِ نعمتہٕ مُکمل۔ اور امہِ پتہٕ چھُ عظیٖم قول، یہِ چھُ سورُے عظیٖمٕے، مگر سٲنِس یتھ موضوعس متعلق۔ ورضیت لکم الاسلام، حمامس پٮ۪ٹھ چھِ کینٛہہ افراد کلام کران، حمامس پٮ۪ٹھ چھِ کینٛہہ افراد، بہٕ کرٕ تِمن گُزٲرِش، تِم ٲیِو نہٕ مسجد شریفس منٛز اندر۔ حمامس پٮ۪ٹھ یِم تہِ چھِ، تِم یِن اندر کُن مسجد منٛز، کیازِ وۄنۍ مۄکلیو چاے ہُنٛد، تریشہِ ہُنٛد دور۔ حمامس پٮ۪ٹھ، یِم تہِ چھِ، تِم یِن اندر۔ ورضیت لکم الاسلام دینا۔ رب العالمین فرمان، اسہِ کوٚر پسند، أسۍ گٔے رٲضۍ تۄہہِ خٲطرٕ اسلامس بطور دیٖن۔ یہِ کتہِ آو وننہٕ؟ عرفات کِس مٲدانس منٛز۔ یہِ کٔژ ہجری اوس؟ کٔژ ہجری اوس؟ تُہۍ چھِو واز بوزان علماہن نِش، مگر ٹریفک چھِ آسان ون سایڈڈ۔ تِم چھِنہٕ تۄہہِ پرٛژھان کِہیٖنۍ تہِ۔ تُہۍ گٔژھِو نا شریٖک گژھٕنۍ تِمن سۭتۍ۔ سوالاتن گٔژھِو جواب، ادٕ روزِ یاد۔ اوترٕ ییٚلہِ بٹہٕ مالنہِ اکھ زبردست خطاب کوٚر ویٖری صٲبن، مغرب پٮ۪ٹھ خۄفتنس برونٛٹھ تامتھ، پتہٕ پرٛژھ مےٚ تِمن سوالات، تۄہہِ کیٛاہ توٚروٕ فِکرِ؟ تۄہہِ کیٛاہ توٚروٕ فِکرِ؟ تۄہہِ کیٛاہ سمجھو امہِ خطاب منٛز؟ پتہٕ پیوٚو مےٚ تِمن ونُن، اتھ خطابس منٛز کیٛاہ کیٛاہ اوس۔ لُکھ چھِ بیہنہ کران، لطفہ رٹان، ٹایمہ کران پاس، مگر یہِ وننہٕ چھُ یِوان، سُہ یاد کرُن، سُہ سمجھُن، سُہ دۄہراوُن، پتہٕ سُہ باقین تام واتناونُک سُہ جذبہ چھُ مۄکلیومُت۔ کٔژمہِ ہجری منٛز آو حجۃ الوداع کرنہٕ؟ 10 ہجری۔ 10 ہجری۔ اَمیُک کیٛاہ مطلب گوٚو 10 ہجری؟ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ مدینہ شریف گٔمٕتۍ 10 ؤری۔ عرفاتس منٛز ٲسۍ حجۃ الوداع کِس موقعس پٮ۪ٹھ۔ رب العالمین کٔرِن سانٮ۪ن حٲجِن ہُنٛد حج تہِ قبوٗل، اور ییٚمِس ییٚمِس تمنا چھِ رب واتنٲوِن تِمن تہِ۔ اتھ عرفات کِس موقعس پٮ۪ٹھ سپدیو آیتِ کریمہ نٲزِل، "ورضیت لکم الاسلام دینا"۔ اللہ تعالیٰ فرمان، مےٚ کوٚر تۄہہِ خٲطرٕ تُہُنٛد دیٖن بطور اسلام مقرر۔ اسلام کوٚر مےٚ دیٖن تۄہہِ خٲطرٕ مقرر، پسند۔ بطور دیٖن چلہِ اَسہِ رۄب سُنٛد فرمان کِنہٕ پنٕنۍ خٲہِش؟ بابہٕ صٲبُن، بٕڈٕ بَبُن، علاقٲیی رسم، بَسہٕ پور چھِ یِتھ کٔنۍ، ڈاوُن ٹاوُنَس منٛز چھِ یِتھ کٔنۍ، پتہٕ وتہٕ آے سٲنۍ بُزرگ یِتھ کٔنۍ کران۔ اکھ قوما ٲس وَنان، "انا وجدنا آباءنا علی امہ"۔ اَسے وٕچھ پنٕنۍ مٲلۍ، بٕڈٕ بَب تِم یِتھَے کٔنۍ کران، یِم کیٛاہ وَنان آز؟ یہِ چھُ قرآنَس منٛز۔ مگر یُس اللہ تعالیٰ ہن اَسہِ خٲطرٕ پسند کوٚر بطور دیٖن، تَتھ کیٛاہ چھُ ناو؟ شاباش۔ تَتھ کیٛاہ چھُ ناو؟ اسلام۔ یہِ اسلام چھا نوٚو کانٛہہ چیٖزا؟ کِنہٕ یہِ ہٮ۪تھ آے یَتھ کائناتَس منٛز ساروی کھۄتہٕ برونٛٹھ صرف محمد رسول اللہ صلی اللہ علیہ وسلم؟ جواب دِیِو۔ یَتھ دُنیاہَس منٛز کر پٮ۪ٹھ چھُ اسلام؟ آدم علیہ السلام۔ قرآنٕکۍ نصوٗص چھِ کہِ آدم علیہ السلام تہِ آو اسلام ہٮ۪تھ، حضرت ابراہیم علیہ السلامن تہِ اوٚن اسلامٕے، حضرت موسیٰ علیہ الصلوۃ والسلامن تہِ اوٚن اسلام، حضرت عیسیٰ علیہ السلامن تہِ اوٚن اسلام، اور یِہوٚے اسلام کوٚر مکمل حضرت محمد رسول اللہ۔ پرٛٮ۪تھ ساتہٕ چھُ اوسمُت الاسلام۔ البتہ لا الہ الا اللہ محمد رسول اللہ، یہِ خصوٗصیت میٖج اَسہِ۔ پٔتمٮ۪ن ٲس نہٕ یہِ خصوٗصیت۔ تَتہِ اوس لا الہ الا اللہ پتہٕ بدلان۔ ابراہیم سُنٛد ناو، نوح سُنٛد ناو، موسیٰ سُنٛد ناو، عیسیٰ سُنٛد ناو۔ اَسہِ میٖج یہِ عظمت، یُس دۄن فقرن پٮ۪ٹھ سون کلمہٕ۔ وۄنۍ چھِنہٕ قیامتس تام ییٚمہِ کلمہٕ بغٲر اسلام کِس ناوس پٮ۪ٹھ کٕہٕنۍ تہِ کلمہٕ مطلوب۔ یُس دیٖن دیُت حضرت رسول اکرم صلی اللہ علیہ وسلم، تَتھ چھُ ناو دیٖنِ اسلام۔ اور اتھ دیٖنِ اسلامس ہٲو پریکٹیکل شیپ جناب محمد رسول اللہ، یُس کلمُک دوٚیِم جُز چھُ۔ یتھ دیٖنس منٛز چھِ اساس تہٕ بُنیاد کلمہ توحید۔ اور یہِ کلمہ توحید عملاونُک طریٖقہٕ تہِ چھُ أتی محمد رسول اللہ صلی اللہ علیہ وسلم۔ اہل حدیثن ہٕنٛز دعوتٕے چھےٚ، سۄ چھِ صرف ییٚتھۍ کلمس أنٛدۍ پٔکۍ نژان۔ اور عرفات کِس لفظس، "الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا"۔ بس، لا غیر، لا غیر۔ أسۍ چھِ وَنان سجدٕ کٔرِو، سجدٕ کٔمِس یی کرنہٕ؟ توے سانٮ۪ن مسجدن منٛز آسان لیکھِتھ، "وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ۔" یُس ڈیکہٕ اللہ تعالیٰ سٕنٛدِس دربارس منٛز جُکیو، یہِ ڈیکہٕ چھُنہٕ حق تھاوان، نہ چھُ اتھ سجان، یہِ گژھِ بیٚیہِ کُنہِ جایہِ جُکُن۔ وہ ایک سجدہ جو، کیا چھُ اَمہِ پتہٕ؟ جسے تو گرا سمجھتا ہے، دیتا ہے انسان کو ہزار سجدوں سے نجات۔ یہِ اَکوے سجدٕ، سُہ چھُ بیٚیہِ پٮ۪ٹھ۔ اور یہِ اَکہِ سجدُک ذِکر چھُ لا الہ الا اللہس منٛز، کہِ عبادت شوٗبہِ نہٕ اللہ تعالیٰ ہس بغٲر کٲنٛسے تہِ۔ خلاصہٕ، بطور خلاصہٕ، ییٚمِس شخصس لا الہ الا اللہ کِس معنیس منٛز کھۄر ڈوٚل، سُہ گوٚو گرفتار شرکہٕ کِس دلدلس منٛز۔ ییٚمِس شخصس لا الہ الا اللہُک معنی سمجھنس منٛز، عملاونس منٛز کھۄر ڈوٚل، سُہ گوٚو شرکہٕ کِس دلدلس منٛز۔ تۄہہِ چھا پتہ دلدل کتھ چھِ ونان؟ دلدل کتھ ونان؟ جوانو، بزرگن چھِ پتہ، تُہۍ ؤنِو۔ دلدل کتھ ونان؟ پتہٕ چھُنہٕ کھۄرے نیران تورٕ۔ گوٚو پتہ چھو؟ سٲرٕے چھےٚ پتہ، یِہوٚے یوت چھُنہٕ پتہ۔ لا الہ الا اللہ محمد۔ اتھ ٲسۍ گژھان سارنٕے سۭتۍ لڑاے۔ یُس شخص لا الہ الا اللہ کِس معنیس تہٕ عبادت کِس حقیقتس منٛز ییٚمِس کھۄر ڈوٚل، سُہ گوٚو شرکہٕ کِس دلدلس منٛز گرفتار۔ اور یۄس یہِ عبادت لا الہ الا اللہس منٛز چھِ، الہس منٛز عبادتُک تصور، یہِ عبادت چھنہٕ سجان رب سٕنٛدِ ورٲے بیٚیہِ کٲنٛسہِ۔ دوٚیِم کتھ، یہِ عبادت یی نہٕ انجام دِنہٕ توٚتامَتھ، یوٚتامَتھ نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم طریٖقہٕ آسہِ تتھ عبادتس۔ ییٚمِس ییٚتہِ ٹھوکر لٔج، گوٚو شرکس منٛز، ییٚمِس ہوٚتہِ ٹھوکر لٔج، ہاں؟ وۄنۍ کٔرِو تُہۍ پانے، وۄنۍ کٔرِو تُہۍ پانے فٲصلہٕ۔ یُس لا الہ الا اللہس منٛز ییٚمِس دب لوٚگ، سُہ گوٚو شرکہٕ کِس دلدلس منٛز، اور محمد رسول اللہ صلی اللہ علیہ وسلم کِس معنیس منٛز ییٚمِس دب لوٚگ، سُہ گوٚو بدعت کِس دلدلس منٛز۔ توے چھِ کائناتٕکۍ ساروی کھۄتہٕ بٔڑ زٕ جُرم یِم، گۄڈٕنِکِس نمبرس پٮ۪ٹھ شرک، دوٚیمِس نمبرس پٮ۪ٹھ بدعت۔ آو تۄہہِ سمجھ؟ اور یِم دۄشوے جُرم چھِ انسانس جہنمس واتناوان۔ نجات، جنت، رب سٕنٛز رضا تہٕ خوشنودی میلہِ، ییٚمہِ ساتہٕ أسۍ یہِ لا الہ الا اللہ محمد رسول اللہ، یہِ کلمہ پرو، یہِ سمجھو، اتھ کرو اقرار، اتھ کرو تصدیق اور امیُک تقاضہٕ کرو پوٗرٕ۔ لا يسمع بي من هذه الأمة يهودي ولا نصراني ثم لم يؤمن بالذي أرسلت به إلا كان من أصحاب النار۔ ربن فرمو، یُس تہِ محمد رسول اللہ صلی اللہ علیہ وسلم رسالتُک بوزِ، محمد رسول اللہ، یُس تہِ امیُک ذِکر بوزِ اور تمہِ پتہٕ عملاوِ نہٕ، تمہِ پتہٕ انہِ نہٕ ایمان یتھ کلمس پٮ۪ٹھ، یتھ دعوتس پٮ۪ٹھ، یتھ مشنس پٮ۪ٹھ، یہودیو منٛز، نصرانیو منٛز، پتہٕ انہِ نہٕ محمد رسولس پٮ۪ٹھ ایمان، پتہٕ کرِ نہٕ توحید اختیار، الا کان من اصحاب النار۔ سُہ واتہِ کوٚت؟ اللہ تعالیٰ بچٲیِن اَسہِ تَمہِ نِش۔ مگر اَسہِ چھُ یہِ اعزاز، اَسہِ سمجھ یہِ کلمہ توحید، لا الہ الا اللہ۔ اَسہِ سمجھ یہِ محمد رسول اللہ۔ أمِس صٲب ٲسۍ ما آتاکم الرسول فخذوہ بیان کران، اَمیُک مطلب چھُ یِہوٚے محمد رسول اللہ۔ ییٚلہِ تُہۍ رۄب سٕنٛز بندگی کٔرِو، سۄ بندگی گژھِ نہٕ رۄب سٕنٛدِس دربارس منٛز توٚتام قبوٗل، یوٚتامَتھ نہٕ تَتھ پٮ۪ٹھ مہرِ سنت ثبت آسہِ رسول اکرم صلی اللہ علیہ وسلم۔ یِہوٚے چھِ فرق، بس۔ یِہوٚے چھِ فرق اَسہِ تہٕ باقین۔ مگر عجیٖب چھُ تاریٖخُک ستم ظریٖفی۔ یِمو نہٕ یہِ لا الہ الا اللہ محمد رسول اللہ عملاً، قولاً، فعلاً، تصدیقاً پانس خٲطرٕ کٲفی زون، بیٚیہِ تہِ لٲگِکھ دٔچھِنۍ کھووُر ژھانٛڈٕنۍ۔ اصوٗل چھا کہِ اصلس پٮ۪ٹھ، وحدتس پٮ۪ٹھ، جماعتس پٮ۪ٹھ چھا تِم قٲیِم یِم یتھ پٮ۪ٹھ چھِ قٲیِم، کِنہٕ تِم چھِ قٲیِم یِمو امہِ نٮ۪بر تہِ دیٖن ژھونٛڈ؟ یِمو نٮ۪بر ژھونٛڈ دیٖن، تِم چھِ اَسہِ پام دِوان، یِمو ہسا تُل اُمتس منٛز انتشار۔ اتھ چھِ عربی گرامر، عربی محاورس منٛز ونان، رمتنی بدائها وانسلت، رمتنی بدائها وانسلت۔ پنُن دود پُشرووُن مےٚ، پانہٕ ژٔج۔ پنُن دود، انتشارٕکۍ ذِمہٕ دار تِم، اختلافٕکۍ ذِمہٕ دار تِم، قرآن و سنتس کمپلیٹلی مانن وٲلۍ تِم، اُمتین ہٕنٛدِس ناوس پٮ۪ٹھ پنُن گِروہ بناون وٲلۍ تِم، مگر ونان چھِ اسہِ، اے، یِمو تُل انتشار۔ تِم یِم پننِس اصلس سۭتۍ چھِ جُڑِتھ، تِم یِم عرفات کِس دیٖنس سۭتۍ چھِ جُڑِتھ، تِم یِم ونان چھِ، "الیوم اکملت لکم دینکم"، أزکہِ دۄہ کوٚر مےٚ تۄہہِ خٲطرٕ تُہُنٛد دیٖن مُکمل، "واتممت علیکم نعمتی"، پنُن احسان کٔرِم تۄہہِ پٮ۪ٹھ پوٗرٕ، "ورضیت لکم الاسلام دینا"، مےٚ کوٚر تۄہہِ خٲطرٕ الاسلام بطور دیٖن پسند۔ أسۍ چھِنہ پران ڈیلی، "رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا و رسولا۔" یُتُے چھا کِنہٕ اَتھ چھُ ترٛیٚیِم ژوٗرِم بیٚیہِ تہِ کینٛہہ؟ یُتُے چھُنہ؟ أسۍ ہے یُتُے وَنان چھِ، گوٚو أسۍ چھِ اَصلَس پٮ۪ٹھ جُڑِتھ، أسۍ چھِ بُنیادَن پٮ۪ٹھ، أسۍ چھِ جماعت ہٕنٛدِس اَصٕل مِشنَس پٮ۪ٹھ۔ اور یِمَن نہٕ یہِ پانَس خٲطرٕ کٲفی زون، یِمَن نہٕ تسلہِ آے أتھسٕے یوت پٮ۪ٹھ کِہیٖنۍ، اَصٕل تہٕ پیور ترٛیش چٮ۪نَس پٮ۪ٹھ تِم لوٗکھ یِم ویری ناگٕچ ترٛیش ترٛٲوِتھ لال چوک کِس جہلمس منٛز چھِ ترٛیش چٮ۪وان، دپان چھِ، "أسۍ چھِ پیور چٮ۪وان"، اور تُہۍ چھِو تتہِ، تُہۍ چھِو مِلاوٹہٕ وول، مِلاوٹہٕ واجہِ ترٛیش۔ رمت، یِہوٚے گوٚو نا، رمتنی بدائها وانسلت۔ لال چوکس منٛز، جہلمس منٛز یُس ترٛیش چیٚیہِ، سُہ چیٚیا مِلاوٹہٕ وول ترٛیش کِنہٕ یُس ویری ناگ چیٚیہِ؟ یورٕ چھِ یِوان یہِ دٔریاے سِنٛدھ پٮ۪ٹھ ترٛیش۔ ییٚتہِ یہِ نیرِ، یہِ چھا پیور تَتہِ کِنہٕ شہرَس منٛز وٲتِتھ پیور؟ شاباش۔ ہاں؟ سانہِ دعوتُک اصوٗل چھُ، یہِ دیٖن چھُ رَٹُن اللہ تعالیٰ سٕنٛدِ قرآنِ کریٖم۔ یہِ دیٖن چھُ رَٹُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ تَمہِ پَتہٕ فرموو، "خیر القرون قرنی، ثم الذین یلونہم، ثم الذین یلونہم، ثم الذین یلونہم۔" بہتریٖن زمانہٕ چھُ میون زمانہٕ۔ بہتریٖن زمانہٕ چھُ میانٮ۪ن صحابن ہُنٛد زمانہٕ۔ بہتریٖن زمانہٕ چھُ میانٮ۪ن صحابن ہٕنٛدٮ۪ن شاگردن ہُنٛد زمانہٕ، تابعیٖنن ہُنٛد۔ اور یِمن رسول اکرم صلی اللہ علیہ وسلم بہتر ووٚن، أسۍ ییٚلہِ پننِس پانس سلفی چھِ ونان، أسۍ چھِ یِمنٕے ترٛٮ۪ن زمانن کُن، پننٮ۪ن اسلافن کُن اشارٕ کران۔ یہِ تمہِ دۄہ دیٖن اوس، امام مالک 179، 179، کیٛاہ گوٚو 179؟ ہاں؟ 179 کیٛاہ گوٚو؟ ہاں؟ اہن، کیٛاہ گوٚو؟ یہِ کیٛاہ دیُت مےٚ اشارٕ؟ 179، 179، کیٛاہ مطلب؟ امام مالک گُزریو امہِ دۄہ 179 منٛز۔ امام ابو حنیفہ رحمۃ اللہ علیہ 150، 150۔ امام شافعی رحمۃ اللہ علیہ 204۔ کیٛاہ؟ امام احمد بن حنبل۔ ؤنِو۔ اہل حدیث چھِنہٕ پرٲنی۔ 241۔ 24 کیٛاہ مطلب؟ 200۔ یِم چھِ یِمن ژورن بڑٮ۪ن امامن ہٕنٛدۍ تاریخِ پیدایش۔ امام مالک چھِ 179۔ ییٚلہِ أسۍ امام مالک سُنٛد قول ونو، "لن يصلح آخر هذه الأمة إلا بما صلح أولها۔" ییٚمہِ اُمتُک ٲخری فرد، تٔمِس گژھِ نہٕ توٚتام ہدایت، یوٚتام نہٕ سُہ سُے نُسخہٕ رٹہِ، یُس گۄڈٕنِکۍ یعنی ابو بکرن روٚٹ۔ یہِ قول آسہِ ہا أمۍ 17 پتہٕ ووٚنمُت کِنہٕ گۄڈٕ؟ ہاں؟ کر آسٮ۪ن ووٚنمُت؟ ہاں؟ گۄڈٕ پننہِ زندگی منٛزٕے چھُنہٕ فرمومُت۔ امام مالک رحمۃ اللہ علیہ یُس قول بیان کرِ، سُہ آسہِ تٔمۍ پننہِ زندگی منٛز بیان کوٚرمُت۔ تِمو ووٚن، دوٚپُن، أزکِس انسانس گژھِ تیٚلہِ ہدایت، یعنی تتھ زمانس منٛز، ییٚلہِ سُہ سُے دیٖن رٹہِ، یُس ییٚمہِ اُمتٕکۍ اول فردن روٚٹ۔ اول فرد کُس اوس؟ حضرت ابو بکر صدیق، بزرگو منٛز۔ جوانن منٛز حضرت علی رضی اللہ تعالیٰ عنہ، خواتینن منٛز حضرت خدیجہ، غلامن منٛز حضرت زید۔ یِم چھِ اوٲیِل۔ یِمو اوٲیلو کُس دیٖن روٚٹ؟ تِمو وٕچھے یِم تفرقہٕ، یِم اختلافات؟ تِمو پرے زٕ زٕ، ترٛےٚ ترٛےٚ، ژور ژور قٕسمٕچ نٮ۪ماز۔ حٲج درٛاے حجس۔ رسول اکرم صلی اللہ علیہ وسلم کوٚر اکوے حج۔ یِمو کپٲرۍ کٔرۍ نٮ۪مازن ہٕنٛدۍ زٕ زٕ، ترٛےٚ ترٛےٚ طریٖقہٕ؟ کتہِ آے تِم؟ أکِس حجس منٛز یہِ نا اکُے طریٖقہٕ اپناونہٕ، یہِ اپناونہٕ کِنہٕ نہٕ؟ اور یتھ منٛز تاکید آسہِ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز، "خذوا عنی مناسککم"، اے میانہِ اُمتیو، مےٚ نِش رٔٹۍزیو مناسک۔ نٮ۪مازِ وِزِ فرمووُکھ، "صلوا کما رأیتمونی اصلی"، نٮ۪ماز پٔرۍزیو تِتھَے کٔنۍ یِتھ کٔنۍ محمد رسول اللہ صلی اللہ علیہ وسلم وٕچھِو مدیٖنس منٛز نٮ۪ماز پران۔ گوٚو پرٛٮ۪تھ أکِس چیٖزس منٛز چھِ أسۍ محمد رسول اللہ کُن وٕچھان۔ تیٚلہِ گژھن صفہٕ کُنے، تیٚلہِ گژھِ طریٖقہٕ کُنُے، تیٚلہِ گژھِ اُمتس آٹومیٹکلی وحدت اتحاد قائم، ییٚلہِ ژٕ بُنیادن پٮ۪ٹھ روزکھ، ییٚلہِ ژٕ پننِس پانس اُمتین کُن جوڑکھ، ییٚلہِ ژٕ پننِس پانس مُلکن تہٕ علاقن کُن جوڑکھ، اور ییٚلہِ ژٕ تتھ منٛز تہِ کرکھ ایڈیشن، یہِ نہٕ عرفات کہِ دۄہن آسہِ دیٖنُک حصہٕ، اتحاد کپٲرۍ گژھِ؟ اتحاد کپٲرۍ گژھِ؟ اتحاد گژھِ نا تٔتھۍ دیٖنس پٮ۪ٹھ، یتھ دیٖنس منٛز حضرت صدیق امت ابو بکر صدیق رضی اللہ تعالیٰ عنہ صاحب بیان کرنہٕ، "ابو بکر فی الجنہ، عمر فی الجنہ، عثمان فی الجنہ، علی فی الجنہ۔" اور بہٕ پرٛژھا اتٮ۪تھ سوال، کیٛاہ ابو بکر، عمر، عثمان و علی رضی اللہ تعالیٰ عنہم، یِمو کوٚرا کمپلیٹ دیٖن فالو کِنہٕ یِمو کوٚر ناقص دیٖن؟ ہاں؟ کیٛاہ؟ کمپلیٹ؟ کوٚرُکھ نا کمپلیٹ؟ والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه۔ یہِ آیہِ تعریٖف کرُن صحابن ہٕنٛز، سابقین الاولین، مہاجرین، انصار، اور بیٚیہِ یِم تِہنٛدِس نقشِ قدمس پٮ۪ٹھ رٕتۍ پٲٹھۍ اتباع کرن تِہنٛز۔ ربن دِژ سرٹیفکیٹ، رضی اللہ عنہم۔ رب گوٚو یِمن نِش رٲضۍ، ورضوا عنہ، تِم تہِ گٔے ربس رٲضۍ۔ رب گژھِ أڑسٕے دیٖنس پٮ۪ٹھ رٲضۍ؟ رب گژھِ أڑسٕے عقیٖدس پٮ۪ٹھ رٲضۍ؟ رب گژھِ رٲضۍ ییٚلہِ رب سُنٛد دیٖن یی فالو کرنہٕ۔ رب سُنٛد دیٖن گوٚو مکمل عرفات کِس مٲدانس منٛز 10 ہجری، ییٚمہِ ساتہٕ آیتِ کریمہ گوٚو نٲزِل، "الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔" امام مالک رحمۃ اللہ علیہ فرماوان، وٕچھِو کِژھ کتھ چھِ تِمو کٔرمٕژ بیان، یہِ کٔرِو عام۔ فرمووُکھ، "فما كان يومئذ دينا فهو اليوم دين، وما لم يكن يومئذ دينا فلن يكن اليوم دينا۔" یہِ تَمہِ دۄہن دیٖن اوس، آز 179 برونٛہہ برونٛہہ تہِ آسہِ تی دیٖن، یہِ نہٕ تَمہِ دۄہ دیٖن اوس، سُہ ہیٚکہِ نہٕ آز تہِ دیٖن ٲسِتھ۔ اور یُس نہٕ دیٖن امام مالک سٕنٛدِس دورس منٛز اوس، آز 1447 منٛز ہیٚکہِ سُہ دیٖن بٔنِتھ؟ ییٖژٕے حظ چھِ فرق سٲنِس تہٕ تِہنٛدِس دعوتس۔ اہل الحدیث تہٕ غٲرن ہٕنٛدِس دعوتس چھِ یِہوٚے فرق۔ اہل الحدیث چھِ ونان تِمنٕے قدمن کٔرِو تھپھ، یِم رسول اکرم صلی اللہ علیہ وسلم تُلۍ یتھ دُنیاہس منٛز۔ تِمنٕے فرموداتن، تِمنٕے سنتن پٮ۪ٹھ کٔرِو عمل۔ تِتھے کٔنۍ پٔرِو نٮ۪ماز، تِتھے کٔنۍ مٲنِو توحیٖد، تِتھے کٔنۍ تھٲوِو روزٕ، تِتھے کٔنۍ دِیِو زکوٰۃ۔ یِہوٚے اصل دیٖن۔ مٲنِن دیٖن، سُہ دیٖن یُس اللہ۔ دیٖن چھُ سُہ دیٖن یُس کِتابہِ تہٕ سنتہٕ، قرآن کریم تہٕ سنت رسول صلی اللہ علیہ وسلم اندر چھُ۔ دیٖن چھُنہٕ چٲنۍ جذبات، چٲنۍ خواہشات، چانہِ روایت، چٲنۍ رسم تہٕ چٲنۍ رواج، یہِ چھُنہٕ دیٖن۔ عربی شٲعر چھُ ونان، "كل يدعي وصلا بليلى وليلى لا تقر لهم بذاك۔" یہِ چھُ شعر عشقس منٛز، مگر مےٚ چھُ تتھ معنی کڑُن۔ دپان، پرٛٮ۪تھ أکِس انسانس چھُ دعویٰ، بہٕ چھُس لیلا سُنٛد عاشق۔ تۄہہِ آسِوٕ بوٗزمُت، لیلا مجنون کہانی چھِنہ واریاہ مشہوٗر۔ یہِ چھِ اصلی عرب یِمن کنٹریز، یہِ چھِ نجدٕچ کہانی۔ یہِ چھِ نجدٕچ کہانی، لیلا تہٕ مجنون۔ اتھ پٮ۪ٹھ چھِ عربی زبٲنۍ منٛز واریاہ زیادٕ شعر۔ پتہٕ ییٚمہِ ساتہٕ لیلا سۭتۍ یِم ٲسۍ مجنوٗنن تِم شعر لیکھمٕتۍ، پتہٕ لٔگۍ، بنے واریاہ دعویٰ دار، ہے، مےٚ تہِ چھُ تعلق لیلا ہس سۭتۍ، بہٕ تہِ زانن سۄ، تٔمِس چھُ مےٚ کُن تہِ دِل، وغیرہ وغیرہ وغیرہ۔ عربی شٲعر چھِ ونان، "كل يدعي وصلا بليلى ولیلیٰ لا تقر لهم بذاک۔ پرٛٮ۪تھ کٲنٛسہِ چھُ دعویٰ، مےٚ چھُ لیلیٰ سُنٛد وصال حٲصِل، مگر یہِ گژھا لیلیٰ تہِ مانٕنۍ، پھلٲنۍ چھِ مےٚ قبوٗل، یہِ گژھا سۄ تہِ مانٕنۍ؟ أتھۍ چھِ کران علماء اصلاح تربیت یِوان، ہے دپان چھِ، کل یدعی الاسلام۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھُ دعویٰ، بہٕ چھُس اِسلامَس پٮ۪ٹھ، بہٕ چھُس مُسلمان۔ یہِ چھُ ژےٚ تہِ دعویٰ، یہِ چھُ مےٚ تہِ دعویٰ، یہِ چھُ بیٚیِس تہِ، اور یہِ دعویٰ ہٮ۪کو نہٕ أسۍ کٲنٛسہِ چھیٖنِتھ۔ پرٛٮ۪تھ کٲنٛسہِ چھُ حق یہِ دعویٰ کرُن کہِ بہٕ چھُس اِسلام فالو کران۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ۔ مگر ولیلیٰ لا تقر لهم بذاک۔ یِتھ کٔنۍ ہُتہِ لیلیٰ چھَنہٕ مانان، یوٚتام تٔمۍ سُنٛد اقرار یی توٚتامتھٕے یی ماننہٕ کیس تہٕ دعویٰ صحیح۔ ییٚتٮ۪تھ چھُ اِسلام، یہِ تہِ گوٚژھ وَنُن، یہِ چھُ میون فالوور۔ یہِ اِسلام تہِ گوٚژھ وَنُن، یہِ چھُ میون فالوور۔ اِسلام کر وَنہِ؟ اِسلام کر وَنہِ، یہِ فرزندِ اِسلام چھُ میون فرزند، یہِ چھُ میون فالوور؟ یہِ وَنہِ تیٚلہِ، ییٚلہِ أمۍ سٕنٛزِ عملی زندگی منٛز قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم آسہِ۔ ییٚلہِ یِم زٕ چیٖز آسن، أمۍ سُنٛد دعویٰ اِسلام چھُ صحیح۔ مگر ییٚمہِ ساتہٕ نہٕ یہِ یِمن دۄن چیٖزن پٮ۪ٹھ گامزن آسہِ، أمۍ سُنٛد دعویٰ چھُ محلِ نظر۔ أمۍ سُنٛد دعویٰ چھُ محلِ نظر۔ یہِ دعویٰ چھُ صحیح تٔمۍ سُنٛدُے، یُس یہِ عقیٖدٕ تھاوِ کہِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز حیات طیبس، اَسہِ چھُنہ اوٚنمُت ایٖمان عقیٖدے ختم نبوتس پٮ۪ٹھ؟ ییٚتہِ چھِ لُکھ عقیٖدے ختم نبوتس پٮ۪ٹھ تنظیٖم بنان، واریاہ بنیمٕتۍ چیمپین، مگر سٲنۍ تاریٖخ چھِ گواہ، کمو کوٚر تحفظ اتھ عقیٖدے ختم نبوتس۔ حضرت ابو بکر رضی اللہ تعالیٰ عنہ سٕنٛدِ دورٕ پٮ۪ٹھ حضرت ابو الوفا ثناء اللہ امرتسری رحمتہ اللہ علیہ سٕنٛدِس دورس تام اتھ عقیٖدے نبوتس کٔمۍ چھِ رٲچھ کٔرمٕژ؟ تٔمِس اِنسان سُنٛد دعویٰ کتہِ گژھِ عقیٖدے ختم نبوت درست ثٲبت؟ یُس وَنہِ، مےٚ مون محمد رسول اللہ صلی اللہ علیہ وسلم خاتم النبیین، مگر یِتھ کٔنۍ صحیح بخاری تہٕ صحیح مسلمس منٛز تِہنٛزن نمازن ہُنٛد طریٖقہٕ چھُ آمُت بیان کرنہٕ، سُہ چھُنہٕ مےٚ خٲطرٕ واجب الاطاعت کینٛہہ، بلکہِ چھُ مےٚ اُمتین ہُنٛد طریٖقے نماز رٹُن، پتہٕ چھُم سُہ عملاوُن۔ أمِس شخصس گژھِ یہِ پرٛژھنہٕ یُن کہِ عقیٖدے ختم نبوتُک کیٛاہ معنی چھُ ژےٚ نِش؟ کیٛاہ عقیٖدے ختم نبوتُک معنی گوٚو نا یِہوٚے کہِ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ سانہِ دیٖنُک پیشوا اور تِمن پتہٕ یی نہٕ کٕہٕنۍ تہِ نبی، اور اطیعوا اللہ و اطیعوا الرسول، اطاعت مستقلاً، استقلالاً، یۄس اطاعت چھےٚ، سۄ چھےٚ اللہ تعالیٰ سٕنٛز تہٕ رسول اکرم صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ علماہن، عمراہن ہٕنٛز اطاعت، سۄ چھےٚ مشروط، سۄ چھےٚ کنڈیشنل۔ تیٚلہِ ییٚلہِ تِم اللہ تعالیٰ سٕنٛز اطاعتس تہٕ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز اطاعتس پٮ۪ٹھ آسن، بس۔ یِہوٚے چھِ سانہِ دعوت، یِہوٚے چھُ سون منہج۔ چاہے سُہ توحیٖدٕچ کتھ ٲسِن، سۄ نمازن ہٕنٛز ٲسِن، سۄ روزن ہٕنٛز ٲسِن، زکاتس ٲسِن، زندگی ہٕنٛدۍ سٲری معاملات ٲسِن، حج بیت اللہ ٲسِن، امر بالمعروف نہی عن المنکر۔ أسۍ چھِ دپان اتھ چھُ طریٖقہٕ دعوتُک، اور یہِ دعوت کٔر پیش رسول اکرم صلی اللہ علیہ وسلم۔ توے یۄس آیت کریمہ مےٚ پٔر، بہٕ کرٕ پانے یورٕ اکھ نفر چوٗز، بہٕ پرٛژھٕ ہا تٔمِس سوال۔ گوٚبُر، حٲضِر چھِکھا؟ گۄڈٕ پٮ۪ٹھ بوٗزتھٕ مےٚ کۄس آیت پٔر سٹارٹس منٛز؟ پننِس خطبس منٛز کۄس آیت پٔر مےٚ؟ یاد؟ مٔشِتھ گوٚوا؟ شاباش۔ تۄہہِ منٛز کانٛہہ؟ دانش صٲب، مےٚ کۄس آیت پٔر پننِس خطبس منٛز؟ کۄس آیت پٔر؟ مےٚ چھُ باسان، یِم تۄہہِ اَتھَس منٛز چھِ نا، یا چَندَس منٛز چھِو اَبزار، یِم چھِ تُہٕنٛدِ کھۄتہٕ زیادٕ ذہیٖن۔ یورٕ آو جواب صحیح۔ کیٛاہ پوٚرُم؟ ومن احسن قولا ممن دعا الى الله وعمل صالحا وقال انني من المسلمين۔ پَریٛاو نا مےٚ سٹارٹسٕے منٛز یہِ؟ پَریٛاوا مےٚ یہِ؟ اَمیُک مطلب کیٛاہ چھُ؟ یہِ چھا مطلب تۄہہِ سمجھنٕچ زانٛہہ کوٗشِش کٔرمٕژ؟ رب فرمان، ومن احسن، سوال، استفہام، کوسچن مارک، ومن احسن قولا، تٔمِس شخصہٕ سٕنٛدِ کھۄتہٕ رُت کُس آسہِ کلامہٕ رٔنٛگۍ؟ ممن، ییٚمہِ سٕنٛدِ کھۄتہٕ، دعا الی اللہ، ییٚمۍ دعوت دِژ کٔمِس کُن؟ کٔمِس کُن؟ اللہ تعالیٰ۔ وعمل صالحا، بیٚیہِ کٔرٕن رٕژ عمل۔ صالح، ییٚتہِ چھا کُنہِ جایہِ ذِکر أمۍ کٔر واریاہ عمل کِنہٕ صالح عمل؟ اللہ تعالیٰ چھا واریاہ عمل ضروٗرت کِنہٕ صالح عمل چھِ ضروٗرت؟ صالح عمل۔ اور عمل کر آسہِ صالح؟ عمل کر آسہِ صالح؟ تۄہہِ چھا زانٛہہ اِمامو ووٚنمُت یہِ؟ خطیٖبو ووٚنمُت؟ ہاں؟ عمل کر چھُ صالح آسان؟ تُکہٕ لگٲوِتھ زن اگر علم چھُ یِوان۔ ہاں؟ عمل کر آسہِ صالح؟ شاباش، شاباش، یہِ کٔمۍ ووٚن؟ ہیوٚتُن، ہیوٚتُن کَتہِ تام نیرُن۔ یہِ کیٛاہ؟ ہاں، طالب علم اَنان جواب۔ الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ ییٚمۍ رۄبن زندگی تہٕ موت پٲدٕ کوٚر تاکہِ تۄہہِ کَرِ امتحان، تۄہہِ منٛز کُس چھُ احسن عمل کرن وول، صالح عمل کرن وول۔ فضیل ابن عیاض کرن تشریح، فرماوان عمل صالح گٔے سۄ عمل یۄس اخلاص کٮ۪ن قوٲعدن تہٕ اتباع سنت کٮ۪ن اصوٗلن مطٲبق آسہِ۔ ییٚلہِ یتھ منٛز زٕ شرط آسن، اکھ آسہِ تتھ منٛز توحیٖد، اخلاص، بیٛاکھ آسہِ تتھ منٛز اتباع حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اکھ چیٖز گوٚو مِس، عمل گٔے رد۔ اگر کانٛہہ عمل کٲنٛسہِ عملٲو، مگر توحیٖد آسہِ، اخلاص آسٮ۪س نہٕ، پتہٕ آسہِ تتھ رسول اکرم صلی اللہ علیہ وسلم طریٖقہ مبارک سورُے موجوٗد، عمل چھنہٕ قبوٗل۔ بیٛاکھ اِنسان چھُ عمل کران، تٔمِس چھُنہٕ رسول اکرم صلی اللہ علیہ وسلم سنت کینٛہہ، مگر عمل چھُ کران کٔمۍ سٕنٛدِ خٲطرٕ؟ ہاں؟ کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ عمل چھَس اللہ تعالیٰ سٕنٛدِ خٲطرٕ، مگر وَتھ چھَس نہٕ سیٚز، سۄ عمل تہِ چھَنہٕ۔ عبداللہ بن مسعود رضی اللہ عنہ فرمو، "كم من مريد للخير لم يصبه"۔ کۭتیاہن چھُ آسان خٲرُک ارادٕ، نیت رٕژ، نیت چھکھ آسان صحیح، مگر صحیح نیت چھنہٕ کٲفی، طریٖقہٕ تہِ چھُ صحیح آسُن ضروٗری۔ نیت گژھِ آسٕنۍ رٕژ، طریٖقہٕ تہِ گژھِ آسُن صحیح، ادٕ چھِ عمل صالح، ادٕ چھِ عمل قبوٗل۔ یہِ تھٲیزیو تُہۍ یاد۔ ییٚمہِ ساتہٕ یہِ نۄقطہٕ تُہۍ تھٲیِو یاد، تُہۍ کٔرِو علمہٕ کیو تقاضا مُطٲبِق سارے عملہٕ۔ تُہۍ وٕچھِو تَتھ منٛز رسول اللہ صلی اللہ علیہ وسلمن کیٛاہ فرمان چھُ، رسول اللہ صلی اللہ علیہ وسلمن کیٛاہ تعلیٖم چھِ۔ تُہۍ کٔرِو نہٕ ماجہِ ہٕنٛدِس وننس پٮ۪ٹھ، مٲلۍ سٕنٛدِس وننس پٮ۪ٹھ، باب صٲبنِس وننس پٮ۪ٹھ، بیٚیہِ کٲنٛسہِ فردٕ سٕنٛدِس وننس پٮ۪ٹھ۔ نہ، تُہۍ ژھٲنٛڈِو ریفرنس کٕہٕنٛز؟ رسول اکرم صلی اللہ علیہ وسلم، تیٚلہِ گژھِ سُہ قبوٗل۔ آیتِ مبارکہ چھِ، "ومن احسن قولا"، تٔمِس شخص سٕنٛدِ کھۄتہٕ کُس شخص آسہِ قول کہِ اعتبار بہتر؟ "ممن دعا الی اللہ"، ییٚمۍ دعوت دِژ اللہ تعالیٰ سٕنٛدِس ذاتس کُن، ییٚمۍ دعوت دِژ اللہ تعالیٰ ہس کُن، ییٚمۍ بُلٲے لُکھ اللہ تعالیٰ ہس کُن، "وعمل صالحا"، بیٚیہِ کٔرٕن صالح عمل، توحیٖد، اخلاص کیو تقاضو، اتباع رسول کیو تقاضو مطابق، "وقال اننی من المسلمین"، اور بیٚیہِ وَنہِ کہِ بہٕ چھُس مُسلمان، بہٕ چھُس مُسلمانو منٛزٕ۔ سوال چھُ آمُت پرٛژھنہٕ، أمۍ سٕنٛدِ کھۄتہٕ کُس ہیٚکہِ بہتر ٲسِتھ؟ جواب کیٛاہ گژھِ آسُن؟ جواب کیٛاہ گژھِ آسُن؟ ییٚمہِ ساتہٕ تُہۍ تفسیٖر چہِ کِتاب پٔرِو، حدیٖث چہِ کِتاب پٔرِو، تۄہہِ میلہِ تَتٮ۪تھ کۄس جواب اَتھ، کہِ یہِ چھُ انٹراگیٹِو، یہِ چھُ سوالیہ، مگر اَمیُک جواب چھُ اِنکار۔ اَمیُک جواب چھُ، اَتھ چھِ وَنان عربی پٲٹھۍ استفہام انکاری۔ کیٛاہ چھِ وَنان؟ یعنی سوال چھُ، مگر اَتھ منٛز چھُ أتی جواب موٗجوٗد، نہ، کٕہٕنۍ نہٕ حظ۔ یعنی یُس شخص اللہ تعالیٰ ہس کُن بُلاوِ، عملہِ کرِ صالح، بیٚیہِ کرِ پننہِ مُسلمان آسنُک دعویٰ، تٔمۍ سٕنٛدِ کھۄتہٕ بہتر ہیٚکہِ نہٕ کٲنٛسہِ ہٕنٛز دعوت ٲسِتھ، کٲنٛسہِ ہُنٛد کلام ٲسِتھ، کٲنٛسہِ ہٕنٛز عمل ٲسِتھ۔ اور الحمدللہ، أسۍ چھِ پانس خٲطرٕ یہِ اعزاز سمجھان کہِ أسۍ چھِ اللہ تعالیٰ ہس کُن بُلاوان، أسۍ چھِ عملِ صالح، یعنی اخلاص کیو تقاضو رسول اکرم صلی اللہ علیہ وسلم سنت کیو جذبو کران۔ کیازِ تِم ٲسۍ ونان، اصل دیٖن آمد کلام اللہ معظم داشتن۔ یہِ سٲنۍ اسلاف ٲسۍ، محمد جونا گڑھی، ثناء اللہ امرتسری رحمۃ اللہ علیہ، تِم ٲسۍ امرتسر پٮ۪ٹھ اہل حدیث اخبار کڑان۔ تتھ اوس گۄڈنِکِس ورقس پٮ۪ٹھ آسان، اصل دیٖن آمد کلام اللہ معظم داشتن، پس حدیث مصطفیٰ برجا مسلم داشتن۔ یعنی اصل دیٖن چھُ یُس اللہ تعالیٰ سُنٛد کلام چھُ، اور پتہٕ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم سُہ دیٖن، سُہ چھُ اَسہِ جانس پٮ۪ٹھ تسلیم، سُہ چھُ اَسہِ قبوٗل۔ یہِ گوٚژھ ژٕ تہِ کرُن قبوٗل۔ ژٕ گوٚژھکھ یہِ عقلہِ، نقلہِ، دِلہٕ سۭتۍ، دٮ۪ماغہٕ سۭتۍ یہِ کرُن قبوٗل قال اللہ، یہِ کرُن قبوٗل قال رسول اللہ۔ کلمس منٛز کرُن لا الہ الا اللہ تسلیٖم، اَمِکۍ تقاضہٕ، محمد رسول اللہ، اَمِکۍ تقاضہٕ۔ یُس انسان سمجھِتھ یہِ لا الہ الا اللہ محمد رسول اللہ پرِ، سُہ بچہِ شرکہٕ نِش تہِ، سُہ بچہِ بدعتو نِش تہِ۔ اور یِہے چھِ سٲنۍ دعوت کہِ شرکہٕ نِش تھٲوِو پنُن پان دوٗر۔ کیازِ ابراہیم علیہ السلام، ییٚمِس متعلق نہمی صٲب ٲسۍ ونان، تِمو فرموو، "تقبل من ربنا، تقبل منا۔" تٔمۍ ابراہیم علیہ السلام ییٚمہِ ساتہٕ کعبہ بنوو، تۄہہِ چھا پتہ تِمو کیٛاہ دعا کوٚر؟ تِمو کوٚر دعا، "واجنبنی وبنی ان نعبد الاصنام۔" رۄبا، مےٚ تہِ تہٕ میٲنۍ عیال تہِ بچٲوزن کہِ أسۍ کرو بت پرستی، أسۍ کرو غٲرن ہٕنٛز پرستش، أسۍ کرو عبادت غٲرن۔ گوٚو، یہِ کلمہٕ چھُ، یہِ کعبہ چھُ تقاضہٕ کران، أسۍ گژھو نہٕ غٲرس برٛونٛہہ کنہِ جُکِنۍ۔ یہِ لا الہ چھُ تقاضہٕ کران، أسۍ گژھو نہٕ غٲرس پٮ۪ٹھ۔ اور یِہے چھِ سانہِ دعوتٕچ اصل بُنیاد۔ اور یۄس یہِ بُنیاد چھِ، یہِ چھِ علمس پٮ۪ٹھ قٲیِم، یہِ چھِ دعوتس پٮ۪ٹھ قٲیِم، یہِ چھِ مِشن، یہِ چھُ پانہٕ ؤنۍ محبتٕچ دعوت دِوان، یہِ چھُ اخوتٕچ دعوت دِوان، اور یہِ چھِ اَسہِ منٛز پرٛٮ۪تھ أکِس اِنسانس پٮ۪ٹھ یہِ ذِمہٕ دٲری ترٛاوان کہِ یہِ علم رٹو أسۍ۔ آز وٲتۍ اَسہِ تام تِم تِتھَے کٔنۍ۔ تِمو فرموو، "انما الاعمال بالنیات"، یہِ ووت اَسہِ، "انما الاعمال بالنیات"۔ تِمو فرموو، "من حسن اسلام المرء ترکہ ما لا یعنیہ"۔ اَسہِ تہِ چھُ ووت یہِ یِتھَے کٔنۍ۔ سٲری معاملات۔ اور یہِ چھِ اللہ تعالیٰ سٕنٛز حفاظت یَتھ دیٖنَس کٔر، یہِ تھوٚو اللہ تعالیٰ ہن محفوٗظ۔ مگر وۄنۍ اگر کوتٲہی چھِ، وۄنۍ اگر کمزوری چھِ، سۄ چھِ چٲنۍ تہِ میٲنۍ۔ اَسہِ ہیوٚچھ نہٕ یہِ کینٛہہ۔ اَسہِ ہیٚچھنٲو نہٕ پَنٕنۍ اولاد۔ جامعیت اہل حدیث چھِ یِہوٚے کوٗشِش کران۔ أسۍ چھِ ییٚتہِ بِہِتھ، بہٕ چھُس درٛامُت صُبحٲے۔ تۄہہِ کیٛاہ باسان، بہٕ کٔژِ بجہِ آس درٛامُت؟ تَلہٕ حظ ؤنِو تُہی۔ بہٕ کٔژِ بجہِ آس گوٚمُت صُبحٲے؟ مےٚ کٔژِ بجہِ پٮ۪ٹھ آسہِ تنظیٖمی کٲم کٔرمٕژ سٹارٹ؟ 8:30 ووت مےٚ گۄڈٕنیُک وفد شُپینُک۔ گٲنٛٹہٕ لوٚگ مےٚ تِمن سمجھاونس معاملات کیٛاہ ٲسۍ تِہِنٛدۍ۔ اَمہِ پتہٕ وٲژ أسۍ کٕمن؟ عارف صٲبس چھَنہٕ پرے پورہ۔ 2 گٲنٛٹس دیُت تَتہِ تقریباً 9:45 پٮ۪ٹھ 10:30، 11:45 تام۔ تَمہِ پتہٕ چھِ أسۍ کنٹِنیوٗ وٕنِس تام پوٗرٕ کشمیٖرٕکۍ ضلعہٕ صدور، ضلعہٕ سیکرٹریز، بیٚیہِ ناظمِ تبلیغ سارنٕے ضلعن جمع کٔرِتھ 5 بجہِ تام چھِ أسۍ تِمن سۭتۍ۔ شام برونٛٹھ درٛاے أسۍ تور، تَمہِ پتہٕ چھِ تھٲومٕتۍ تۄہہِ ٲسۍ ییٚتٮ۪تھ۔ مےٚ تہِ بوٗز ییٚتٮ۪تھ دۄن۔ اچھا، ہُپٲرۍ چھُس بہٕ فزِکلی طور واریاہ انفِٹ وٕنکیٚس۔ مےٚ چھِ صحت واریاہ خراب۔ اللہ تعالیٰ ہَس منٛگہِ رب العالمین اَسہِ تہِ تۄہہِ سارنٕے شفا۔ اَسہِ بوٗز یہِ محنت، یہِ چھُس نہٕ بٕے یوت کران کینٛہہ، یہِ چھِ نہمی صٲب۔ أمِس آسہِ زندگی منٛز کۭتیاہ مرحلہٕ۔ سون ویٖری صٲب أکسٕے دۄہَس منٛز کۭتیاہَن گژھان جایَن۔ سون ناظمِ تبلیغ، سُہ پرٛژھِو تُہۍ أمِس عارف صٲبَس، یہِ بیوٗٹھ رمضانَس تٔمِس سۭتۍ۔ کۭژاہ محنت چھِ، کۭژاہ دِقت چھِ۔ اور پوٗرٕ کشمیٖرَس منٛز دعوتی انتظام کرُن، یہِ کوٗتاہ اہم چھُ۔ اور کٔژَن کٔژَن نفرَن ہٕنٛز چھِ ضروٗرت پٮ۪وان۔ اور یِتھَے کٔنۍ چھُ سون ظہوٗر احمد شاہ صٲب، یہِ منہج سلفٕکۍ درس، شہر تہِ تہٕ گام تہِ، دۄہلہِ تہِ تہٕ رٲتلہِ تہِ۔ کمال چھِ أمِس، بہٕ چھُس خراج تحسین پیش کران۔ أمِس شخصیت اَپٲرۍ پنٕنۍ ڈیوٹی تہِ، اور ڈیوٹی چھو تۄہہِ پتہٕے آز کۭژاہ ٹف آسان۔ اور تَمہِ پتہٕ تہِ یوٗتاہ وقت، اَتھ پتہٕ کیٛاہ مقصد چھُ سٲرسٕے؟ اَتھ پتہٕ چھُ مقصد کہِ اَسہِ پتہٕ کنس یۄس عوام چھِ، یۄس قوم چھِ، سۄ چھِ دیٖن نِش واریاہ دوٗر، علمن معلوٗمات چھِ واریاہ کم، تعلیٖم تہٕ تربیت چھِ واریاہ کم۔ سٲنۍ افراد گٔژھۍ دیٖن زانٕنۍ، سٲنۍ افراد گٔژھۍ دیٖن پرٛزناوٕنۍ، یِم گٔژھۍ علمہٕ کِس تہٕ بصیٖرت کِس بُنیادس پٮ۪ٹھ یِم پروگرامز کرٕنۍ۔ عوام الناسس منٛز چھُ مطالعہ ختم گوٚمُت، اسپیشلی طور تنہٕ پٮ۪ٹھ ینہٕ پٮ۪ٹھ یہِ موبایل آو۔ أمۍ موبایلن کٔرۍ اولاد پننٮ۪ن والدینن نِش دوٗر۔ أمۍ موبایلن کٔرۍ واریاہ سٲنۍ اولاد علماہن نِش دوٗر۔ یِمو موبایلو مشرٲو صُبحٕچ تلاوت، یِمو موبایلو مشرٲو راتٕچ نِندٕر، یِمو موبایلو مشرٲو اخلاقی کردار، یِمو موبایلو کٔر ڈرگس تہٕ منشیات عام۔ جوان کۭتیاہ گٔے علمِ انحرافٕکۍ شکار، تبٲہی تہٕ بربٲدی ہٕنٛدۍ شکار۔ بۄنہٕ کنہِ چھِ آسان مول موج تڑپان، راتھ کیُتھ یی نا بچہِ، یِہے ہے نا خبر گیری، یہِ پِلناو نا دوا، یہِ پِلناو نا کانٛہہ ضروٗرتُک چیٖز۔ مگر بچہِ چھُ ژامُت اتھ سسٹمس پٮ۪ٹھ، أمِس چھُنہٕ امہِ بغٲر کِہیٖنۍ تہِ یِوان بوزنہٕ۔ اگر صحابہٕ صٲبو تہٕ تِہنٛدیو اولادو یہِ آسہِ ہا کوٚرمُت، یہِ دیٖن آسہِ ہا اَسہِ تام ووتمُت۔ اگر تابعیٖنو آسہِ ہا پننٮ۪ن اولادن یِتھ کٔنۍ چھُٹی دِژمٕژ، یہِ دیٖن آسہِ ہا اَسہِ تام ووتمُت۔ اگر ائمہ محدثینو، فقہاو، صلحاہو پنٕنۍ بچہِ یِتھ کٔنۍ آوارگی منٛز آسان ترٲومٕتۍ، یہِ دیٖن آسہِ ہا از تام اَسہِ تام ووتمُت۔ زرعوا فأکلنا۔ تِمو کٔر محنت، أسۍ سپدے فیض یاب۔ فلنزرع لیأکلوا۔ اے مالہِ، آز چھے چٲنۍ وٲرۍ۔ اے استاد، آز چھِ چون نمبر۔ اے نمٲزی، آز چھے چٲنۍ وٲرۍ۔ اسلافو اوس یہِ کُل لوگمُت، أسۍ سپدے مستفید۔ یِنہٕ سُہ وقت یی چانہِ غفلت سۭتۍ، عدم توجہ سۭتۍ، کہِ سانٮ۪ن بچن گژھِ مسجد ہُنٛد دروازے مٔشِتھ۔ سانٮ۪ن بچن گژھِ رب ارحمہما کما ربیانی صغیرا پرنُے مٔشِتھ۔ سانٮ۪ن بچن گژھِ پننٮ۪ن والدینن جنازٕ پرنُے مٔشِتھ۔ تِمن گژھِ غسل دِنہٕ کیو آدابو نِش گژھن تِم محروم۔ آز اگر جمعیتٕکۍ یوٗنِٹ چھِ، مسجد چھےٚ، درسگاہ چھِ، یِم چھِ اَمی موٗجوٗب یِوان قٲیِم کرنہٕ، اَمی موٗجوٗب چھِ جدوجہد، اَمی موٗجوٗب سٲنۍ یِم علماء ییٖتیٛاہ راتھ دۄہ سفر کران کہِ سٲنۍ لُکھ گٔژھۍ، یِتھ کٔنۍ فرموو رسول اکرم صلی اللہ علیہ وسلم، اکھ وقتا واتہِ یتھ قوم، یتھ اُمتس یِن تیٖتیٛاہ فتنہٕ۔ صُبحٲے آسہِ مومِن، مگر شامس آسہِ کٲفِر۔ شامس شۄنٛگہِ مومِن، صُبحٲے آسہِ۔ یِم حالات گٔژھۍ نہٕ اَسہِ یِنۍ، یِم حالات گٔژھۍ نہٕ اَسہِ یِنۍ، یِم فتنہٕ گٔژھۍ نہٕ سانٮ۪ن گرن یِنۍ، یہِ فساد گٔژھۍ نہٕ سانٮ۪ن گرن یِنۍ۔ سانٮ۪ن ہمشیرن ہُنٛد عقیدٕ، تِہُنٛد اخلاق، سانٮ۪ن بچن ہُنٛد دیٖن اور تِہٕنٛز غٲرت، سانٮ۪ن بُزرگن ہٕنٛز استقامت، یہِ گژھِ سلامت روزٕنۍ، یہِ گژھِ محفوٗظ روزٕنۍ، مسجد گژھِ آباد روزٕنۍ، اولاد گژھِ علماء تہٕ والدینن سۭتۍ جُڑِتھ روزٕنۍ، گرن منٛز گٔژھ سۄ تلاوت بیٚیہِ بحال گژھٕنۍ، یۄس تلاوت سٲنۍ آبا اجداد، تِمن ٲس نہٕ زیادٕ ڈگری کینٛہہ، تِمن آسہٕ نہٕ زیادٕ رۄپیہِ کینٛہہ، مگر گرٕ ٲسۍ معمور آسان تلاوتِ کلام سۭتۍ، رۄب سٕنٛدِ ذِکرٕ سۭتۍ۔ موتُک تہِ اوس خوف، قبرِ ہُنٛد تہِ اوس خوف، عذابُک تہِ اوس خوف۔ صحابن ہُنٛد اوس احترام، وۄنۍ ہیوٚتُن احترامٕے ختم گژھُن۔ صحابن ہٕنٛز ٲس تعظیٖم، وۄنۍ ہیوٚتُن سُہ تعظیٖمٕے مۄکلُن۔ اور یہ الارمنگ ہے، یہِ چھےٚ وارننگ مسلمانو، بیدار گٔژھِو، مسجدن سۭتۍ جُڑِو، قرآن و حدیثس سۭتۍ جُڑِو، یتھ دعوتس سۭتۍ جُڑِو۔ یہ عارضی فتنے، یہ اختلافات، یہ گوگل مفتی، ان سے دور رہو۔ اساتذہ کے سامنے زانوِ تلمذ کرو تۄہہِ۔ اگر تُہۍ یژھان چھِو أسۍ گٔژھۍ کامیاب گژھٕنۍ، أسۍ گٔژھۍ بچٕنۍ، سانہِ نسلہٕ گژھن بچنہِ، أسۍ گٔژھۍ حلال کھیٚنۍ، أسۍ گٔژھۍ حلالس پٮ۪ٹھ روزٕنۍ، أسۍ گٔژھۍ اصلس پٮ۪ٹھ روزٕنۍ، یہِ محنت چھِ سٲرٕے اَمے خٲطرٕ۔ یہِ محنت چھِ اَمے خٲطرٕ۔ مےٚ کٔرۍتو ییٚتٮ۪تھ وعدٕ، مےٚ کٔرۍتو ییٚتٮ۪تھ اقرار، کیٛاہ اَتھ مِشنَس پٮ۪ٹھ روٗزیوا قٲیِم تہٕ دٲیِم؟ کیٛاہ یِمن اہلِ علمن، یِمن تنظیٖمی ذِمہٕ دارن، یِمن مسجدِ منتظمہ، یِہُنٛد اَتھٕ روٚٹ بٔنوا؟ یِہُنٛد نکھٕ پھیٚکھ بٔنوا؟ یِمن کٔروا تاییٖد؟ پنٕنۍ بچہٕ بچٲوِکھا نارِ جہنم نِش، شیطان سٕنٛدِ اغوا تہٕ وسوسہٕ نِش، بُرٕ صحبتہٕ نِش، بُرٕ طور طریٖقو نِش؟ نمازن ہٕنٛز کٔروا پابندی؟ اولاد پرنٲوِکھا نماز؟ اولاد پرنٲوِکھا قرآن؟ اولاد جوٗڑِوکھا صحابن سۭتۍ؟ اولاد جوٗڑِوکھا علماء امتن سۭتۍ؟ اولاد جوٗڑِوکھا اولیاء کاملینن سۭتۍ؟ اولاد جوٗڑِوکھا امت کٮ۪ن برگزیدٕ ہستین سۭتۍ؟ اور ییٚمہِ ساتہٕ تِم اسلافن ہٕنٛز سیرت پرن، تِمن تہِ بنہِ اکھ جذبہٕ، أسۍ تہِ بناو یِمنٕے ہی، أسۍ تہِ کرو یِہنٛزِ پٲٹھۍ دِمو قربٲنی، أسۍ تہِ کرو یِہنٛدِ پٲٹھۍ جدوجہد۔ امہِ خٲطرٕ کٔرۍتو محنت اور یتھ محنتس دیٖتو ساتھ۔ اللہ تعالیٰ کٔرِو دُنیا تہِ آباد، رب العالمین کٔرِو عقبہ آباد۔ اے اللہ، سانٮ۪ن اسلافن یِمو یہِ دعوت کتاب و سنہ یِمن علاقن واتنٲو، عرشِ والا تِہنٛزن قبرن کٔرۍزِ نوٗر عطا۔ ربا، تِہنٛزن قبرن کٔرۍزٮ۪کھ پُر نوٗر۔ عرشِ والا تِہنٛزٕ قبرٕ بنٲوزٮ۪کھ جنت کیو باغو منٛز اکھ باغ۔ عرشِ والا یِم زِندٕ چھِ، یِم وٕنکیٚس خدمت کران، ربا، تِمن کٔرۍزِ استقامت عطا۔ ربا، تِمن کٔرۍزِ پنٕنۍ حفاظت۔ ربا، اغیارن ہٕنٛدِ شرٕ نِش، ظٲلمن ہٕنٛدِ ظُلمہٕ نِش، حٲسدن ہٕنٛدِ حسدٕ نِش بچٲوزٮ۪کھ تِم۔ ربا، سون دُنیا تہِ کر آباد، سون عقبہ تہِ کر آباد، سٲنۍ اولاد تہِ بناوُکھ صالح۔ ربا، یِم بے اولاد، تِمن کر اولاد عطا۔ ربا، یِمن اولاد تہِ دِ، تِم بناوُکھ صالح۔ ربا، یِم بے نکاح، تِمن کر نکاح سہل تہٕ آسان۔ ربا، یِمن نکاح گوٚو، تِمن کر اولاد عطا۔ ربا، یِمن اولاد دِ، تِم بناوُکھ صالح۔ ربا، یِم غٲفل، یِم محروم، یِم گمراہ۔ عرشہِ والہِ آگہٕ تِہنٛدیو چشمو پٮ۪ٹھ تُل غفلتُک پردٕ۔ رۄبا، گمرٲہی کر تِمن نِش دوٗر۔ رۄبا، تِمن دِ اصلُک ہدایت، تِمن دِ اسلامُک ہدایت، تِمن دِ دیٖنِ مصطفیٰ صلی اللہ علیہ وسلمُک ہدایت۔ رۄبا، سارٮ۪ن بُزرگن کر پنٕنۍ رٲچھ۔ رۄبا، کۭتیاہ چھِ وٕنکیٚس بٮ۪مار۔ أسۍ گٔے وٕنۍ أکِس بٮ۪مارس، محی الدین بابا صٲب، ییٚمہِ بستی ہٕنٛدۍ اکھ سپوت، 1973، 74، ییٚمہِ ساتہٕ جامعیت بلڈنگ ٲس بنان، تمیُک حساب کتاب مٲلیات سٲری ٲسۍ کران یِمے تمہِ ساتہٕ، حظ یہِ تتٮ۪تھ خرٕچ تہِ بیٚیہِ ریکارڈ بناوان۔ محی الدین بابا صٲب، الہ العالمین کرُس شفاء کامل عطا، رۄبا کرُس شفاء کامل عطا۔ سون غلام احمد لون، صدر تحصیل بیروا، سٮ۪ٹھاہ تکلیف، سٮ۪ٹھاہ تکلیف۔ عرشہِ والہِ آگہٕ، ژٕے چھُکھ پرٛٮ۪تھ تکلیف کاسنس پٮ۪ٹھ قادر۔ رۄبا، أمۍ سُنٛد غم تہِ کاس، أمۍ سُنٛد تکلیف تہِ کاس۔ رۄبا، شفاء کامل کرُس عطا۔ سابق صدر ضلع کۄلگام محترم غلام محمد، حظ یہِ محمد رمضان گنٲے صٲب، عرشہِ والہِ آگہٕ، اوترَے صورہ میڈیکل انسٹیٹیوٹس منٛز آس پیس میکر ترٛاونہٕ۔ رۄبا کرُس شفاء کامل عطا۔ کۭتیاہ بیٚیہِ تہِ جماعتس منٛز بٮ۪مار، رۄبا یتھ مسجد منٛز آسن کۭتیاہ بٮ۪مار، ہسپتالن منٛز آسن کۭتیاہ بٮ۪مار، رۄبا کر سانٮ۪ن سارنٕے بٮ۪مارن شفا۔ رۄبا گرِ یِم بٮ۪مار تِمن کر شفا، ہسپتالن منٛز یِم بٮ۪مار تِمن کر شفا، یِم یتھ مسجد شریفس منٛز بٮ۪مار تِمن کر شفا۔ رۄبا اسہِ منٛز ییٚمِس گرس منٛز بٮ۪مار تٔمِس کر شفا۔ رۄبا سانٮ۪ن سارنٕے بٮ۪مارن کر شفا، جسمٲنی بٮ۪مارن کر شفا، روحٲنی مریضن کر شفا۔ رۄبا توحیدُک نوٗر کر عطا، سنتُک نوٗر کر عطا، صراط مستقیمس پٮ۪ٹھ دِ پکنُک توفیق، منہج سلف کر عطا۔ رۄبا سانٮ۪ن بُزرگن تِہنٛز قبر کر پُر نوٗر، سٲنۍ یِم استاد، سٲنۍ یِم مصلح، سٲنۍ یِم علماء، خطبا، رۄبا یِمن کر ہدایت، رۄبا یِمن کر استقامت، رۄبا یِمن کر پنٕنۍ حفاظت، رۄبا سانٮ۪ن کارکُنن کر حفاظت، سانٮ۪ن کارکُنن کر حفاظت، رۄبا یِمن کارکُنن کر حفاظت۔ مختلف کارکُن مختلف جاین قید و بند صعوبت برداشت کران، مُلکس تہٕ نٮ۪بر تہِ۔ عرشہِ والہِ آگہٕ سٲری کرُکھ آزاد۔ رۄبا سٲری واتناوکھ پننٮ۪ن والدینن نِش۔ رۄبا سٲری واتناوکھ پننٮ۪ن والدینن نِش۔ رۄبا تِہنٛدٮ۪ن والدینن کر چشمہٕ ٹھنڈک عطا، یہِ تِہنٛدیو اولادن ہٕنٛز ملاقات سۭتۍ۔ رۄبا یِم طالب علم، یِم افراد، یِم اولاد طالب علم خٲطرٕ یا طالب روزگار خٲطرٕ پننیو گرو دوٗر، رۄبا تِم تھاوکھ حفاظتس منٛز۔ رۄبا تِم تھاوکھ حفاظتس منٛز۔ عرشہِ والہِ آگہٕ دُنیا چھِ جنگن ہُنٛد مرکز بنیومُت۔ رۄبا امت مسلمہ، عالم انسانیت، عرب و عجم بچاوکھ ییٚمیو جنگ کیو بد اثراتو نِش۔ رۄبا بچاوکھ ییٚمہِ جنگ نِش۔ رۄبا دُنیاہس منٛز ان امن، سانٮ۪ن گرن منٛز ان امن، سٲنِس محلس منٛز ان امن، سٲنِس شہرس منٛز ان امن، سٲنِس وطنس منٛز ان امن۔ رۄبا اسہِ بناو یہِ دُنیا پُر امن۔ رۄبا سٲنۍ قبر تہِ بنٲوزِ امنہٕ واجِنۍ، سون محشر تہِ بنٲوزِ امنہٕ وول، اور ٲخرس پٮ۪ٹھ کٔرزِ اسہِ دارالامن عطا، جنتس منٛز اعلیٰ مقام عطا۔ رۄبا منگان چھِ یِم تہِ اسہِ غم، یِم تہِ حاجت، تِم کر روا، یِم تہِ ضروٗریات، تِم کر روا۔ رۄبا کۭتیاہ بے روزگار جوان روزگارس ترسان، عرشہِ والہِ آگہٕ کر تِمن روزگار عطا۔ رۄبا کر تِمن روزگار عطا۔ رۄبا کر تِمن روزگار عطا۔ رۄبا یہِ مجلس یِمو تہِ قٲیِم کٔر، یِمو تہِ یَتھ منٛز حصہٕ ترٛوو، یِمو تہِ ییٚتہِ رضاکارانہ خدمات انجام دِتۍ، یِمو تہِ یَتھ خٲطرٕ پَنُن کانٛہہ پونٛسہٕ خرٕچ کوٚر، یِمو ییٚتٮ۪تھ پننہِ وجوٗد سۭتۍ حٲضری دِژ، یِمو علماہو ییٚتٮ۪تھ قرآن و سنت بوو، عرشہِ والہِ آگہٕ سارنٕے ہٕنٛدۍ خدمات کر قبوٗل۔ رۄبا سارنٕے ہٕنٛدۍ خدمات کر قبوٗل۔ رۄبا ییٚمہِ مجلس منٛز کٔڑۍزٮ۪ن نہٕ اکھ تہِ محروٗم واپس۔ رۄبا اسہِ کٔرۍ سارنٕے مغفرتُک سامان، رحمتُک سامان، احسانُک معاملہٕ۔ دُنیا تہِ کٔرۍزِ آباد، عقبیٰ تہِ کٔرۍزِ آباد۔ بہٕ چھُس اکہِ پھِرِ بیٚیہِ ییٚتہِ کٮ۪ن ذِمہٕ دارن تہٕ مرکزی ذِمہٕ دارن شُکر گُزار، تۄہہِ سارنٕے ہُنٛد شُکر گُزار، رضاکارن ہُنٛد شُکر گُزار، یِمو یہِ اصل اجتماع ییٚتٮ۪تھ قٲیِم کوٚر۔ اللہ تعالیٰ کٔرِنو یَتھ حلقس تہِ رٲچھ، یَتھ مسجد تہِ رٲچھ، باقین مساجدن تہِ رٲچھ، یِم ییٚتہِ دۄہ تہٕ راتھ محنت تگ و جدوجہد چھِ آسان کران۔ رب العالمین کٔرِنۍ تِہنٛز کوٗشش تہِ بارآور۔ اور عام لُکن کرٕ بہٕ اپیل کہِ یِمن روٗدِو معین تہٕ مددگار، یِمن سۭتۍ کٔرِو یہِ حظ یہِ سخاوتُک مظاہرٕ، ایثارُک مظاہرٕ، تُہنٛز تکالیف، تُہنٛدۍ غم تہِ کاسہِ حضرت اللہ جل شانہ، اور یِم خدمات کٔرِنو رب پننِس بارگاہس اندر قبول۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔